يسوين كشيان خلافي ما منشو كي مثلا نعوذ بالله تحريف القرآن قايل يمساچ مثلاً بعضی چیز یم چھ اصلی اک طبقن ایک کرمت یم مو پنن پان منسوب کر یمن ایمن سے مخصوصا یمن دو تمن چھ ونائز غالی امام ہادی علیہ الصلوۃ والسلام چھ ات مشکل وقت اس من اس بروٹ کن تراوان یش تون عقید یش امامت چونکہ تم ساتھ چھ اسا اک طبقہ وتھمت تم چھ دپان نسا امام تم چھ اخ نفرا ونان امام ہادی ہسا چھ نعوذ باللہ خدا بچھس تم سن پیغمبر تو تہ چھو کرن بیعت مے تم چھ شین مز آسان یس ونکہ شین خلاف امام مانن چھ کی یم ہسا چھ نعوذ باللہ تحریف قرآن قائل یم ہسا چھ مثلا بعضی چیز یم چھ اصلی اخ طبقن ایک کرمت یم مو پنن پان منسوب کر یمن ایمن سی مخصوصا یمن دوہن تمن چھ ونائز غالی غالی این غین غین الف لام یمو غلو کر محبت اسمز یمو غلو کر یہ اس امام علی علیہ الصلوۃ والسلام سن وز تہ مگر ام ساتھ گئی یم پتہ کیاز یمن بنیو بازر اصل یم اس پنن پان منسوب کران ایمن سی اس ہسا چھ مثلا امام ہادی سن ادا بازی اس اصحاب تہ اس ہسا چھ امام ہادی سن اصحاب سون عقید ہسا چھ لک کم حساب اس من بروٹ کن گسان چونکہ یم چھ پرورش یافتہ مکتبہ امام ہادی علیہ السلام تم اس تمن نش گسان تم اس تمن ونان بدلی پنن تاکہ دکان پنن اس تمن تہ چلا ات خلاف اس امامس وتھن یم چھ پنن یہ پنن اخ اکھ گو نبرم متوکلس مخالف بنی عباس بیاکھ گو نہ اندری چھ یہ اس واریاہ سخ حتیٰ کہ امام ہادی علیہ الصلوۃ والسلام چھ تقریباً ژون پانچن نفرن خلاف دیوان حکم قتل یتنس یم لبوک کن تلجو سو لجو یمن کلس یم مرزو تتی یم ہسا چھ گمراہ کران چونکہ دشو طرفو اس أڑ اس یسان مکتب اہل بیت مز کڑن أڑ اس یسان مکتب اہل بیت گوس روزن بیاکھ اکھ رسالہ چھ تحف العقول چھ کتاب ابن شیبہ حرانی تتھ مز تم امام ہادی سندس مل اکھ رسالہ اکھ لیوکھمت رسالے جبر و تفویض شاید اگر نہ اشتباہ گا تک مجھے مختلف مسائل ہیں اخ مسئلہ تم وقت اوسمت یہ میں عرض کر کہ یم شی ایسا چھ قائل تحریف قرآن یہ اس بڑ پرچار گسا خوب یم سات کھ قائل گس تحریف قرآن یہ مکلو امس ہکن پگہ مرت یہ ہسا اصلس اصل دینس کران انکار یل کہ قرآن چھ ونان قرآن ہیک نہ تحریف گسیت کی یہ کار تہ چھ کہن غالین تو امام ہادی علیہ الصلوۃ والسلام چھ ات مز ونان تت رسالس مز اکی جائے فرماوان قرآن چھ معیار قرآن چھ محور ممکن چھ روایتن مز ہیک اختلاف گژھت کہ کانہہ روایت آسن أڑ مانان کانہہ روایت یس روایت مطابق قرآن آسہ قرآنس پیٹھ چھنہ اختلاف سوئے چھ صحیح پتہ چھ تتھ مز امام صادق علیہ الصلوۃ والسلام سن قول انان امام شاید امام رضا یا باقی امامن ہند قول امیر المومنین علیہ الصلوۃ والسلام سن قول انان پتہ چھ اکھ آرگیومنٹ اکھ بناوان اکھ دلیل اکھ بناوان انی طارق فیکم الثقلین شاید چھ اتھ پیٹھ پتہ چھ اتھ پیٹھ وچھان وچھو سا یہ چھ روایت یہ کتھ کن چھ مطابق با قرآن یہ کتھ کن چھ تہ مذہب تشیع یس اصلی عقید چھ سُہ ہسا چھُ یہِ کہِ اَسہِ نِش چھُ قرآن خدشے ناپذیٖر مکتبے اہلِ بیت چھُنہٕ قبوٗل کران کہِ قرآنَس آسہِ گٔمٕژ تحریٖف اَصلن ابدن أسۍ چھِ وَنان حدیٖث یِم تُہۍ بوزان چھِو تِم تُلوٕ کَتھ پٮ۪ٹھ قرآنَس پٮ۪ٹھ اگر قرآنَس مُطٲبِق ٲسۍ یِم چھِ صحیح اگر نہٕ ٲسۍ یِم تُلوُکھ لَگٲوُکھ دیوارَس وَلَو چھِ کالہٕ رسول اللہ تہِ آسہِ